مےٚ چھُ باسان بہٕ کَرٕ یارَس فون، یہِ چھا آن لاین کلاسا دِوان کِنہٕ کِہیٖنۍ نہٕ۔ ہیلو۔ آ، وَن سا بیا، ٹھیٖک پٲٹھۍ؟ اَدٕ ٹھیٖک پٲٹھۍ، فِٹ پٲٹھۍ۔ آ، شُکُر۔ گرٕ بار ٹھیٖک، صحت ٹھیٖک؟ آ، بِلکُل۔ ژٕ کَتہِ؟ بہٕ ہا گرِ۔ گرِ کیٛاہ چھُو کران؟ کلاسا ولاسا پَران کِہیٖنۍ؟ آ، بہٕ ہَس پَران۔ ژٕ وَن مےٚ، ژٕ کیٛازِ نہٕ کلاس پَران؟ کلاسا، مےٚ نا فونٕے کینٛہہ، مےٚ چھِ آیٹٮ۪ل فون۔ وۄنۍ وَنیٛاو مےٚ پاپَس راتھ فون أنۍ زِ، تٔمۍ دوٚپ وٕچھو صُبحَس۔ کیٛاہ گٔے ژےٚ؟ آز ہا گوٚو اَسہِ 2 رٮ۪تھ کلاس پَران۔ 2 رٮ۪تھ گٔیوا؟ وَن حظ۔ ہے، وٕنۍ ہے سُل چھُ توتہِ۔ اِنشاء اللہ بہٕ یِمہٕ صُبحٲے پٮ۪ٹھٕ، یِمہٕ بہٕ اگر پاپَن فون وون۔ دَپان ایٚگزام تہِ چھُ یورٕ، تَوَے اوسُے وَنان، مےٚ دوٚپ، ہے، پَران چھُوا کلاس؟ ہے، کلاس چھا پَران، کیٛاہ مَزٕ چھُ نیٚنٛدرِ، آہ۔ بَتہٕ کھٮ۪وان تہٕ شۄنٛگان، چاے چٮ۪وان تہٕ شۄنٛگان۔ ژٕ ما چھُکھ شۄنٛگِتھ وٕنکیٚنَس تہِ؟ ہے، کیٛاہ گٔے، ژٕ وٕچھ نیٚبٕرۍ کِنۍ کیٛاہ چھُ تاپھ۔ اورٕ ہا چھِ تۭر وٕنہِ۔ ہے، کیٛاہ گٔے؟ نیٚبرٕ چھِ تۭر، مےٚ چھِ ترٛےٚ کملہٕ پٮ۪ٹھ وٕنکیٚنَس، چھُکھ نا وٕچھان؟ چلو ٹھیٖک حظ چھُ اَدٕ۔ اَدٕ سا بیٚہہ بیٚہہ۔ اَدٕ سا۔ یہِ خۄدا صٲبَن ڈولمُت، کلاس چھا پَران؟ مول اَنہِ فون، تَتھ گِنٛدو أسۍ پب جی منٛز۔ تھایہِ آیٹٮ۪ل فون ییٚتَس۔ شۄنٛگ پانہٕ۔ کیٛاہ مَزٕ چھُ نیٚنٛدرِ۔ گوٚبُر میونُے شۄنٛگِتھ، گوٚبرا۔ ژےٚ کیٛاہ اوس شۄنٛگمُت؟ اے، تۭر ٲس نیٚبرٕ۔ تَلہ وۄتھ تھوٚد۔ کیٛازِ؟ وۄتھ تھوٚد ژٕ، بہٕ وَنَے۔ کیٛاہ چھِ؟ ژےٚ وَنیٛاتھ نا موبایل چھُم اَنُن؟ آ۔ مےٚ چھُ پٮ۪وان کیٛاہ تامَتھ کلاس پَرُن۔ آ، اوٚن تھا؟ آ، موبایل اوٚن۔ تَلہ یہِ نہٕ کیُتھ موبایل اوٚنُتھ ژےٚ؟ اُف، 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 نیٚنٛدٕر اَصٕل موبایل چھا؟ موبایل آسہِ ٹھیٖکٕے، کَوَر آسہِ ٹھیٖکٕے، شو پَتہٕ وٕچھو أنٛدرٕ کَنہِ۔ نہ، تَتہِ اوس سُہ دوٚپُن، آز چھِ سٲری یِمَے موبایل نِوان، تَوَے مےٚ دوٚپ، نہ، میٛٲنِس گوٚبرَس گژھِ آسُن اَصٕل موبایل۔ آ، موبایل چھُ ووتمُت آز۔ اِنشاء اللہ بہٕ پَرٕ أزکہِ پٮ۪ٹھ کنٹِنیوٗ پاپا کلاس۔ کلاس چھِ پَرُن، تَوَے اوٚن مےٚ۔ ژٕ ووٚنُتھ، دوٚپُکھ، سٲری یار میٛٲنۍ چھِ کلاس آسان پَران۔ زبردست موبایل۔ بہٕ پَرٕ کنٹِنیوٗ کلاس، کانٛہہ ٹٮ۪نشَن چھَنہٕ۔ کلاس پَرکھا؟ آ، موبایل ووت نا، کنٹِنیوٗ پَرٕ بہٕ کلاس۔ چلو، ٹھیٖک چھُ۔ سِم، پَتہٕ سِم کیٛاہ کَرٕ بہٕ یَتھ؟ اے، سِم چھُنا مےٚ أنۍمٕژ، اے، نادانہ، یہِ گٔے سِم۔ چھا سِم؟ آ۔ نمبر کیٛاہ چھُ؟ سۄ کیٛاہ 00171033، نمبر تہِ چھُ ٹھیٖکٕے یَتھ۔ ووتا؟ ووت، ووت۔ اِنشاء اللہ بہٕ پَرٕ أزکہِ پٮ۪ٹھ کنٹِنیوٗ کلاس۔ شۄنٛگِتھ کیٛازِ اوسُکھ؟ خٲرٕے اوسا؟ بٮ۪مار چھُکھا؟ نہ، بس ٹھیٖک۔ اَتہِ ٲس نیٚبرٕ تۭر تہٕ مےٚ شۄنٛگو۔ یہِ لۄکُٹ کوٚت گوٚو مےٚ؟ ہو، کیٛاہ گٔے تۭر؟ یہِ لۄکُٹ موبایل کوٚت گوٚو؟ تاپھ۔ ہے، یہِ کیٛاہ چھِ؟ تَلہ ژٕ ژھٕن ترٛٹھ یَتھ۔ یہِ چھُ موبایل زُو لگان۔ وَلہٕ دِ یوٗرۍ، یہِ دِمَے بہٕ ماجہِ۔ ہے نہ، یہِ پَتہٕ کَتھ، یہِ کَتھ دِکھ تٔمِس؟ یہِ تھاو فِلحال، یہِ تھاو فِلحال پنٛنِس چَندَس۔ مےٚ نوٚو موبایل۔ سۄ کَرو أسۍ پَتہٕ تورٕ سیوٚد۔ وَلہٕ دِ ژٕ یوٗرۍ۔ اَدٕ رَٹ نیر۔ ژٕ چلاو یہِ، ژٕ پَر کلاس اَتھ پٮ۪ٹھ۔ مگر پٔرۍ زِ اَصٕل پٲٹھۍ سبق۔ ووٚنمَے گیم گِنٛدنہِ بیٚہہ۔ نہ، بہٕ پَرٕ سبق اَتھ پٮ۪ٹھ کنٹِنیوٗ۔ فون تہٕ مگر پَتہٕ بیٚہہ گیم گِنٛدنہِ، گیم گِنٛدزَن۔ نہ، گیم چھا گِنٛدان؟ آ، گیم گِنٛدزَن کینٛہہ۔ بہٕ گِنٛدٕ نہٕ گیم، بہٕ پَرٕ کنٹِنیوٗ سبق۔ لاگ اَتھ سِم وِم۔ بہٕ لاگہٕ پانَے، تھاو ژٕ أتی۔ پَکھ چاے چٮ۪مو۔ آ، نہ، ووتُس۔ موج چھِ اَلہٕ کَران، دَپان چھِ وَلہٕ چاے۔ پَکھ، بہٕ ووتُس۔ وَل، وَل جلدی۔ نیر پَکھ ژٕ۔ خۄدا صٲبَن ڈولمُت، سبق چھِ پَران۔ أسۍ کَرو کٲم، أسۍ رَٹو پب جی یَتھ منٛز، أسۍ گِنٛدو پب جی وۄنۍ۔ فِلحال تھاوون یوکُن، فِلحال ترٛاوو نیٚنٛدرِ ٹِکسا بیٚیہِ، وۄنۍ نیٚنٛدُر گوٚو۔ پَتہٕ بوزو سبقُک تہِ کینٛژھا۔ السلام علیکم سر۔ وعلیکم السلام۔ سر، ٹھیٖک چھِو حظ؟ وعلیکم السلام۔ وعلیکم سلام۔ وعلیکم السلام۔ ہے، کۭتیاہ کَرٕ بہٕ وعلیکم السلام، ہے؟ سر، واریاہ چھَنہٕ حظ أسۍ۔ گُڈی سر، کٔرِو حظ سٹارٹ۔ اچھا۔ کیٛاہ، کیٛاہ؟ سٹارٹ کرا بہٕ تیٚلہِ؟ یس سر۔ اہن حظ سر، کٔرِو حظ۔ کیٛاہ پَرو أسۍ آز؟ سر، سر، صبر حظ۔ دٲر چھِ حظ مےٚ ٹھیٖک؟ ہے، کیٛاہ گٔے ژےٚ، پاگلا چھُکھ ژٕ؟ ہے، ژےٚ چھی نا زانٛہہ ادب، ہے؟ ہے، بے شرم کیٛاہ تام اوسُکھ یار۔ ادب حظ چھُ، مگر دٲر مہ حظ چھِ مےٚ۔ زانٛہہ اوسُے نہٕ ادب، ژٕ اوسُکھ کلاسس منٛز تہِ یُتھُے۔ موبایلَس پٮ۪ٹھ چھُنہٕ خطاے ژےٚ کانٛہہ۔ اَدٕ کیٛاہ سر، پَرنٕے حظ جلدی۔ وۄنۍ کٔرِو تُہۍ کٲم۔ لیٚدرا؟ وَن حظ سر۔ ژٕ وَن تہٕ مےٚ، اَسہِ گٔے 2 رٮ۪تھ آز پَران۔ یس سر۔ گٔے نا؟ 2 رٮ۪تھ گٔے۔ فضل ما چھُ پوٚرمُت؟ أمۍ نہ چھُنہٕ کانٛہہ ذاتٕے پوٚرمُت، أمِس حظ چھُنہٕ پَتہ أسۍ کیٛاہ چھِ پَران۔ تٔمِس وَن أسۍ کیٛاہ پوٚر یِمَن 2 رٮ۪تَن۔ سر، بہٕ کیٛاہ حظ وَنَس؟ مےٚ حظ چھُ پانَس مٔشتٕے گوٚمُت، اگر حظ پوٚز بوزَکھ۔ ہے، موبایل کیٛاہ، مےٚ چھُ مٔشتٕے گوٚمُت؟ سر، ییٚمۍ کِتھ پٲٹھۍ حظ تھوٚو یہِ موبایل؟ ژٕ وٕچھ حظ سر، یہِ حظ زَن سالَس آمُت۔ ہے، یہِ اوس دۄہَے، ووٚن مےٚ نا، یہِ اوس کلاسَس منٛز تہِ یُتھُے۔ سر، بہٕ کیٛاہ وَنہٕ أمِس؟ آ، وَن، ؤنِو، اَسہِ کیٛاہ چھُ پوٚرمُت؟ أمِس تہِ سَمجھو یہِ تھوڑا بہت۔ آج پرٛٮ۪س شمشیر بھائی شیخ کچھ کشمیری بھائی اردو پڑھتے ہیں، انگلش پڑھو، میتھ پڑھو، سورُے پوٚر اَسہِ۔ یہِ کیٛاہ چھِ وَنان؟ ہے، سورُے ووٚن مےٚ یارٕ، کِتھ پٲٹھۍ وَنہٕ؟ مےٚ کیٛاہ چھُ پَرنومُت؟ سر۔ مےٚ نا پَرنایا نہٕ یہِ کِہیٖنۍ۔ ہے سر، یہِ پوٚر اَسہِ شمشیر، میتھ پوٚر، اردو پوٚر، شمشیر پوٚر، سورُے پوٚر۔ سر، أمۍ سٕنٛز آوازٕے نہٕ حظ چھِی نہٕ۔ ہیلو۔ او لیٚدرِ، آواز حظ چھِی لیٚدرِ۔ ہے سر، آواز حظ چھِ فُل یِوان سر۔ ہے واے، آواز ہَپٲرۍ پٮ۪ٹھ کھسان کُنے، ژٕ اوسُکھ خبر کَتہِ بِہِتھ گانَس منٛز۔ سر، مےٚ اوس باسان تۄہہِ گوٚو کَنَن تھوٚپ یہِ میٛانہِ وَننہٕ سۭتۍ۔ ہے، ژےٚ اوسُے موبایل خبر کَتہِ تھوٚومُت، پانہٕ اوسُکھ خبر کَتہِ۔ ژھۄپہٕ کٔرِو، سر پَرناوِ کینٛہہ، ژیر ہا گوٚو۔ بہٕ کیٛاہ سا پَرناومو تۄہہِ سبق؟ آ، بہٕ والہٕ دَل، مےٚ کیٛاہ چھُ پَنٕنۍ گَرٕ، نہ ترٛاو ژٕ مےٚ۔ ژٕ تہِ وَن چاروایَن سۭتۍ، وۄتھ تھوٚد، وۄتھ تھوٚد گژھ یِمَن گوٚبنہٕ سۭتۍ۔ ہے سر، گوٚو حظ گۄڈٕ گاسہٕ ترٛاوُن، سر، بہٕ حظ مےٚ گوٚو گاسہٕ ترٛٲوِتھ، سر۔ تۄہہِ کیٛاہ چھُو وۄنۍ گوٚبنَے؟ سر، پانَس تہِ کھیٚیزِ گاسہٕ۔ بہٕ حظ مےٚ گاسہٕ ترٛٲوِتھ، 1 مِنٹ بِہِو یِتھَے پٲٹھۍ، سر۔ ہے، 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 یہِ کوٚت گوٚو، ہے؟ سر، یہِ حظ گوٚو گاسہٕ ترٛاونہِ۔ ہے، پیسا ترٛٹھ، أمِس کٔمۍ ووٚن کلاس پَرنہِ یُن؟ ہے، تۄہہِ ہے چھُو سَمجھومُت یَتھ خبر کیٛاہ، ہے۔ سر، سر، ترٛوومُت حظ گاسہٕ، سر۔ رٔٹِو حظ لیکھِتھ یہِ، سر۔ وۄنۍ آو کر ژٕ گاسہٕ تُلنہٕ؟ یس سر، ترٛووُس حظ۔ گرِ نہ حظ اوس نہٕ کانٛہہ سر، تَوَے حظ۔ یہِ کیٛاہ ہاوان مےٚ؟ یہِ ما موبایل دُکانَس آسان؟ ہے، یہِ پاگل ہے، کیٛاہ گژھِ؟ یہِ کیٛاہ چھُ؟ یہِ أنۍ زِ مےٚ راتھ أکۍ نَکوٲرِس دَوا۔ گوٚو یہِ أچھَن ہُنٛد دَوا چھُ، نَکواریُک دَوا کَپٲرۍ گٔیے یہِ؟ سر، تٔمۍ حظ ووٚن، دوٚپُن، یہِ یَپٲرۍ تھاوُن یَپٲرۍ، پَتہٕ پٮ۪وان یَپٲرۍ کَنو کِنۍ کَڑُن۔ گوٚو سُہ تہِ آسہِ ژےٚ ہیوٗ کلاکار اوسمُت۔ ہے سر، یہِ حظ چھُ پاگل، ہے، کر تہٕ سا، دِتا سرس پرناونہٕ وۄنۍ یار۔ سر، ہے، نا، کیٛاہ پَرے؟ وَن سا، اَمہِ دۄہ اوس نہٕ بہٕ سکوٗلٕے گوٚمُت، ییٚمہِ دۄہ یہِ ٲسۍ پَرناوان تَتہِ۔ کر ژھۄپہٕ۔ سر، ہے، سر، اَسہِ حظ گٔے 8 مِنٹ، تُہۍ حظ پَرنٲیِو، ژیر حظ گوٚو۔ ییٚمہِ تہِ بَلایا ژھٕنہِ 8 مِنٹ کٔڑِتھ۔ ہے سر، پَرنٲیِو حظ، ژیر حظ گوٚو۔ او، بہٕ پَرناومو تۄہہِ کلاس، بوٗزِو وۄنۍ۔ او، بِہِو وۄنۍ سۄکھ، بوٗزِو وۄنۍ کلاس۔ کٔرِو ژھۄپہٕ، کٔرِو ژھۄپہٕ، کٔرِو ژھۄپہٕ، پَرناو۔ اَہَن حظ، آ۔ وۄنۍ وَنمو بہٕ تۄہہِ، کلاس پَرناومو بہٕ تۄہہِ۔ اَہَن حظ، آ سر، کلاس پَرناو۔ مگر یُس مےٚ نِچ چھِ نا، تٔمۍ کٔر کٲم، تٔمۍ چھِ سۄ کِتابٕے نِمٕژ۔ او، تٔمۍ حظ چھُ اَصٕل کوٚرمُت سر، یس۔ وۄنۍ ہیٚکہٕ نہٕ بہٕ آز کلاس پَرنٲوِتھ، وۄنۍ یِمہٕ ہا نہٕ بہٕ تۄہہِ کلاس پَرناونہِ کینٛہہ۔ مےٚ دوٚپ نہ، مےٚ دوٚپ نہ، تۄہہِ چھُ تُہُنٛد وقت چھُ واریاہ قۭمتی۔ سر۔ اَہَن حظ، آ، أسۍ حظ کَم قۭمتی، وٕچھُن نہ حظ یہِ پٮ۪ٹھ۔ سر، اگر حظ آ، وۄنۍ ؤنۍ تو مےٚ ژٕ، وۄنۍ پرٛژھمو بہٕ تۄہہِ کینٛہہ آز وٲڈ۔ ہے سر، مےٚ کُن بوز حظ۔ تُہۍ اگر نزدیٖک ٲسِو نہ حظ۔ سر، بہٕ حظ اَنہٕ ہا مِٹھاے ٹوٗکٕر چانہِ ییٚمِس نِش۔ مےٚ نہ چھَنہٕ مِٹھٲے ضوٚرَتھ، وۄنۍ وَنمو بہٕ کینٛہہ وٲڈ تۄہہِ، تِمَن ؤنۍزیو مےٚ مطلب۔ ٹھیٖک حظ سر۔ کٲشِر پٲٹھی تہِ اگر ؤنِو نا، سُہ کیٛاہ گوٚو؟ ٹھیٖک حظ سر۔ کٲشِر پٲٹھۍ تہِ چلہِ۔ کیٛاہ مےٚ چھِ پَے تُہۍ کۭتیٛاہ قٲبِل۔ زُبیر بھائی، زُبیر بھائی۔ یس۔ زُبیر بھائی۔ یس برو۔ پَتہٕ چھُ خٔدٕر سوزُن مےٚ چھُ یار۔ یہِ حظ چھا یارٕے گژھان۔ ہے، کیٛاہ کوٚر نہ خٔدٕر یار، کیٛاہ خٔدٕر؟ ہے، کر ژھۄپہٕ، بوز وۄنۍ۔ او وۄزلیا، نِندٕر کر پَتہٕ۔ ہے سر، نِندٕر حظ کر ژٕ۔ او بوز، مےٚ چھِ پَے ژٕ دۄہَس راتَس نِندرٕے یٲژ آسان کران، بیٚیہِ کیٛاہ چھُکھ ژٕ کران؟ ژٕ اوسُکھ کلاس منٛز تہِ نِندرٕے آسان کران۔ سر، نِندٕر حظ کھٔژ واللہ واریاہ۔ وۄنۍ وَن سا ژٕ مےٚ اَکھ کَتھ۔ مےٚ وَن ژٕ، ENTERP کیٛاہ گوٚو؟ انٹرگیشن۔ کیٛاہ سر، کیٛاہ حظ؟ EN سر، مےٚ حظ بوزٕے نہٕ سر۔ اے، بوز تہ یوکُن۔ ENTERPRESS۔ وَن وۄزلیا، کیٛاہ گوٚو؟ سر، ہاں؟ سر، انٹر سیکسس۔ او، اے، سُہ کَپٲرۍ گوٚو انٹر سیکسس، ہا؟ سر، سُہ حظ گوٚو انٹری ہُنٛد ٹیسٹ۔ سر، یہِ چھُ مےٚ اَکھ ٹرٛیک لیکھِتھ پاگل۔ یہِ وٲڈ۔ ہاں۔ یہِ چھُ مےٚ ٹرٛیک لیکھِتھ۔ کیٛاہ گٔے ژےٚ؟ او، ٹرٛیک کَپٲرۍ حظ لیکھِتھ انٹر پرٛیس؟ ہے سر، ؤنِو حظ۔ لیکھِتھ حظ اوس ہاے۔ کھڑا وَتھ، ہے سر، وٕچھ حظ، یہِ حظ شوٚنٛگ۔ ہے، ییٚمِس کیٛاہ؟ ہے، وۄزلیا۔ ہے، وۄزلیا۔ ہے سر، یہِ حظ گوٚو سر۔ ہے سر، نِندٕر حظ کھٔژ۔ ہے، 1 مِنٹ حظ، وارٕ ووتُے مِنٹ اکھ۔ بوز وۄنۍ یَتھ مِنٹَس أکِس۔ اَدٕ کیٛاہ، ؤنِو حظ سر۔ اچھا، مےٚ ؤنۍ تو تُہۍ، DUSTERBIN۔ سر، مےٚ حظ چھِ پتہ۔ وَن سا۔ سر، ڈسٹ بِنَس منٛز ترٛٲیِو لَژھ۔ کیٛاہ ڈسٹ بِنَس منٛز ترٛٲیِو لَژھ؟ سر، تۄہہِ ووٚنوٕ نہ حظ۔ سر، مےٚ نہ حظ بوٗز نہٕ گۄڈَے کینٛہہ۔ شُکُر کر خۄدایَس کُن، آز چھِ لوٗکھ لٔگۍمٕتۍ تھلہِ سۭتۍ، نتہٕ اگر ٲسی نا سونٛتھ ہیوٗ، باڑ آسہِ ہا سیٖمَس لٲگِتھ۔ سر، ٹایم حظ مۄکلیو سر، کلاس حظ مۄکلیو سر۔ سر، ٹایم مۄکلیو سر۔ نتہٕ تۄہہِ پوٚروٕ سا، ٹایم مۄکلیو۔ سر، مۄکلیو حظ سر۔ کیٛاہ گوٚو؟ سر، اَسہِ حظ چھُ پَرُن میتھ سبجکٹ وٕنۍ تہِ حظ۔ کُس چھُ پَرُن؟ میتھ۔ بہٕ دِمٕے وارِ سر، بہٕ دِمٕے وارِ سر، وۄنۍ اکھ کر صبر، بہٕ دِمٕے وارِ سر، ژےٚ چھُ ہاکھ گژھِ خۄشِک، بہٕ دِمٕے سر۔ اچھا سر۔ وۄنۍ چھُکھا ہُدرے وارِ ساکھ ترٛاونہِ؟ سر۔ سر، اگر حظ ہاکھ مےٚ حظ دِنہٕ گرِ بَتَے۔ اے، تُہُنٛد فیوٗچر ہا خراب۔ تُہۍ نہ پٔرِو نہٕ۔ سر، اَسہِ حظ چھُ ہاکھ کھیوٚن سۭتی حظ۔ سر، ٹاٹا۔ بِہِو رۄبَس حوالہٕ، مےٚ چھُ گاو نِنۍ گاسہٕ کھیٚنہِ، بِہِو اَدا، بِہِو، مےٚ تہِ چھِ کٲم، تُہۍ نہ۔